مٲلِس ماجہِ ہٕنٛز نافرمٲنی بوٚڑ گۄناہ، شراب نوشی بوٚڑ گۄناہ۔ یِمن بڑٮ۪ن گۄناہن کٔرۍزیو پرہیز۔ یِم پتہٕ لۄکٕٹۍ لۄکٕٹۍ گۄناہ گژھنو، ژےٚ چھُیا باسان اَسہِ چھُنہٕ خطا گژھان؟ گۄناہ نہ چھُے رنٛگ کینٛہہ، گۄناہ نہ چھُے ظٲہری وزن کینٛہہ، گوٚب گژھی۔ خبرٕے نہ لگی یہِ گۄناہ کپٲرۍ گوٚو۔ وۄتھنس منٛز تہِ گۄناہ، بیہنس منٛز تہِ گۄناہ، پکنس منٛز تہِ گۄناہ، کاربار کرنس منٛز تہِ گۄناہ، لین دینس منٛز تہِ گۄناہ، أچھو تہِ گۄناہ، کنو تہِ گۄناہ، کھورو تہِ گۄناہ، اتھو تہِ گۄناہ۔ بسیار گۄناہ کٔرِتھ ژےٚ مےٚ، مگر آز چھُ اکٕے، سانٮ۪ن گۄناہن بنہِ مغفرت، کرنایہِ سانٮ۪ن گۄناہن مغفرت جناب محمد رسول اللہ۔ یس تیُتھ تاجدار آسہِ، یس تیُتھ غمخوار پیغمبر آسہِ، زُو ووٚنمَے میانہِ نبی علیہ الصلوۃ والسلام۔ وۄنۍ ؤنۍ زِ پننَے توجہ سان، مےٚ کُن تھٲیزِ توجہ۔ ییٚلہِ وۄنۍ لۄکٕٹۍ لۄکٕٹۍ گۄناہ گژھن، بڑٮ۪ن گۄناہن کٔرۍزٮ۪م پرہیز۔ بڑٮ۪ن گۄناہن کٔرۍزِ، شراب نوشی، مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ وۄنۍ ییٚلہِ لۄکٕٹۍ گژھنَے، لۄکٕٹۍ لۄکٕٹۍ، اتھ دی پروردگارس ظٲہر بٲطنس منٛز صابن پانے، یِم گۄناہ مِٹن پانے۔ کمہِ سۭتۍ؟ مگر کمہِ سۭتۍ؟ فرمووُن، ییٚلہِ فجر پرکھ، کیٛاہ پرکھ؟ ییٚلہِ فجر نماز پرکھ، ظہرس تام یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ گژھنَے، ییٚلہِ ظہرس یِکھ اورَے دِل پھٕٹِتھ، دَپٮ۪س عرشہِ مالِک خدایا، مےٚ آسنَے وُنِس تام بیٚیہِ واریاہ گۄناہ گٔمٕتۍ، مگر از تُلکھ نہٕ عفو قلم، بہٕ کوٚت گژھٕ چانہِ دربارٕ ورٲے؟ اوے تہٕ فرمو میٲنۍ نبی تاجدارن، تُہنٛز رحمت چھِ تیٖژ وسیع، مگر چٲنِس گُمانس منٛز یی نہٕ کینٛہہ۔ تُہُنٛد مغفرت چھُ تیوٗتاہ وسیع، مگر چٲنِس تہٕ میٲنِس گُمانس منٛز یی نہٕ کینٛہہ۔ عرشہِ وول آگہٕ چھُ تیوٗتاہ رحمت بٲگران، مگر ژےٚ تہٕ مےٚ نہٕ سمجھ یِوان کینٛہہ۔ دپان، بہٕ چھُس آسان پرٛاران أمِس بندس، ان اللہ تعالی یقبل توبۃ العبد ما دام لم یغرغر۔ اگر زُو آسہِ أمِس اِنسانس کھسان، زُو آسٮ۪س کھسان، رۄب چھُس پرٛاران، ہاے، منٛگہِ نا پننٮ۪ن گۄناہن مغفرت۔ بہٕ کرٕ حض گۄناہن، اگر زُو تہِ آسہِ کھسان، تمہِ ساتہٕ تہِ کرٛٮ۪کھ ژَلی نیٖرِتھ۔ مگر بہتر چھُ تمہِ برونٛہہ جوٲنی منٛز، ہے؟ جوٲنی منٛز چھُس واریاہ درجہٕ۔ تہٕ مےٚ کُن توجہ، ییٚمہِ ساتہٕ ژےٚ نمازِ فجر پوٚرُتھ، ظہرس تانۍ گۄناہ، مگر بڑیو گۄناہن کرکھ پرہیز، لۄکٕٹۍ گۄناہ، گۄناہ صغیرہ، یِم گٔے لۄکٕٹۍ لۄکٕٹۍ گۄناہ گٔے۔ کوٚتن تام؟ ظہرس تام یِمن ما چھِ کانٛہہ صابن ظٲہری پلوٕکۍ پٲٹھۍ ژانکھ چھلکھ، دپکھ گۄناہ گٔے صاف؟ نہ، نہ۔ اتھ چھُ یُن ظہرس بیٚیہِ کرُن وضوٗ۔ کیٛاہ کرُن؟ اتھ چھُ یُن ظہر نماز بیٚیہِ۔ میانہِ جوانا، میانہِ بزرگا، ظہر نماز خٲطرٕ چھُ پان تیار کرُن۔ ییٚلہِ وۄنۍ ظہر نماز یِکھ، بیٚیہِ کرکھ وضوٗ، یِم لۄکٕٹۍ گۄناہ آسنَے گٔمٕتۍ، تِم کری معاف پروردگار۔ تِم کری معاف۔ امہِ پتہٕ گوٚو عصرس انتظار۔ ییٖتِس کالس واتہِ نمازِ، یِم عصرس تام ژےٚ گۄناہ آسنَے لۄکٕٹۍ لۄکٕٹۍ گٔمٕتۍ گۄناہ صغیرہ، ییٚلہِ نمازِ عصر واتہِ، اتے کرکھ بیٚیہِ وضوٗ، اللہ تعالیٰ ہس کرکھ زارٕ پار، خدایا مےٚ کر گۄناہن مغفرت۔ ژےٚ چھُے باسان، ژےٚ تہٕ مےٚ باسان ظٲہرا اسہِ پٔچ نمازِ پانٛژھ، بس اسہِ ہیوٗ چھُنہٕ نماز پٔرِتھ تہِ۔ وۄنۍ یُس نہ پرن وول آسہِ، سُہ سمجھِ پتہٕ پنُن پان۔ بہٕ چھُس کران فی الحال پرن وٲلۍ سٕنٛز کتھ۔ تاجدار انبیاء، سرور کونین، پیغمبر شش جہاں، سرور قلب و سینہ، احمد مجتبیٰ محمد۔ کیٛاہ اوس عادت مبارکہ جناب نبی پاک علیہ الصلوۃ والسلام ہُنٛد امت خٲطرٕ تعلیٖم، امت خٲطرٕ تعلیٖم۔ بس کینٛہہ لمحہ گُزارو تۄہہِ سۭتۍ، بیٚیہِ وارٕ تھٲیِو توجہ۔ نمازِ ہٕنٛز اہمیت، افضلیت، یہِ گٔژھِو وارٕ بوٗزِتھ، یہِ چھِ ہر کٲنٛسہِ پتہ۔ مگر رۄبس منٛگِو، رۄبا، اسہِ دِ ادا کرنُک توفیق، اسہِ دِ نماز پرنُک توفیق۔ نبی کائنات علیہ الصلوۃ والسلام فرماوان، انی اتوب فی کل یوم 100 مرہ۔ فرماوان، دۄہس اوس تُہُنٛد تاجدار 100 لٹہِ لٹہِ توبہٕ کران۔ ہتہِ لٹہِ اوس توبہٕ کران حضرت محمدی۔ امتس تعلیٖم۔ وفی روایت، بیٚیِس روایتس منٛز چھُکھ فرمومُت 70 مرہ، 70 پھِرِ اوس توبہٕ کران حضرت محمدی۔ یس پروردگارن ووٚن اورے، وما ارسلناک الا رحمتا لل، یس شان آسہِ رحمتا للعالمین، خاتم النبیین، عظمت وول نبی، شان وول نبی، صاحب کوثر نبی صلی اللہ علیہ وسلم، یس یس عظمت آسہِ عطا کٔرمٕژ رب ذوالجلال، سُے نبی صلی اللہ علیہ وسلم چھُ دۄہس 100 لٹہِ توبہٕ کران، مگر ژےٚ تہٕ مےٚ چھُ بارِ گِران گژھان، ژٕ تہٕ بہٕ چھِنہٕ اکہِ لٹہِ تہِ معٲفی منٛگان خۄدایس۔ اوے چھُ یِم نماز مۄکلاوکھ، زیٚیہِ کٔڑۍ زِ گۄڈٕنیتھ استغفر اللہ، استغفر اللہ۔ چھُکھ نا گۄڈے توبہٕ منٛگان أمِس در دربارِ ذاتِ پاکے؟ بہرحال ظٲہِر باسیو ژےٚ، مگر یُس یہِ بٲطِن چھُ، یتھ دِلس پٮ۪ٹھ گۄناہن ہُنٛد اثر چھُ گژھان، سُہ دِل یی نہٕ صابنہِ سۭتۍ چھلنہٕ۔ سُہ کمہِ سۭتۍ یی چھلنہٕ؟ امی نمازِ سۭتۍ۔ امی نمازِ سۭتۍ گژھِ سُہ پاک، بیٚیہِ منور تہٕ مجلی۔ امہِ پتہٕ فرمو جناب محمدی، یِتھے پٲٹھۍ چھُکھ ژٕ آسان وۄنۍ نمازِ عصر گوٚو ادا، امہِ پتہٕ گژھکھ شام کِس انتظارس منٛز آسُن۔ میٲنۍ علمدار رحمت اللہ علیہ کیٛاہ ووٚن؟ شامٕچ نماز شمع زن تارس لۄتکھ باپو تہٕ پوری نہٕ نار۔ ییٚلہِ آز شام نماز ادا کٔرٕکھ، امہِ سۭتۍ آیہِ نٔے گۄناہ چھلنہٕ۔ پتہٕ نہ پوری نہٕ پگاہ نارِ جہنم کینٛہہ۔ یُس یہِ جبیٖن آسہِ خۄداے سٕنٛدِ رضا خٲطرٕ ترٛوومُت رب العالمین سٕنٛدِس گرس منٛز، رب العالمین دَپہِ فرشتن، تو فرشتو، یہِ جبیٖن چھُن میانہِ رضا خٲطرٕ زٔمیٖن پٮ۪ٹھ ترٛوومُت، اتھ تہِ گژھِ نہٕ أمِس جہنمُک نار چھُون کینٛہہ، ٹچ گژھُن کینٛہہ۔ یِم اتھٕ آسنَے نہٕ ترٛٲومٕتۍ زٔمیٖنس پٮ۪ٹھ، یا یِم آسنَے نہٕ تھوٚد تُلمٕتۍ خۄداے سٕنٛدِ بارگاہ منٛز۔ رب دَپہِ فرشتو، یِمن اتھن نہ شوٗبہِ نہٕ أمِس نار کینٛہہ، یِم چھِنہٕ کھڑا کٔرمٕتۍ میانہِ رضا خٲطرٕ، میانہِ بارگاہ منٛز پتہٕ مےٚ دعا کوٚرمُت۔ اوے ووٚن میٲنۍ پیٖرن تہِ، دوٚپُن، امہِ سۭتۍ لوٚتکھ پاپو، پاپو ہا لوٚتکھ تہٕ نار نہ پوری کینٛہہ۔ پتہٕ کیٛاہ؟ نوٗرٕچ خبر بوٗزِ بوٗزِ شتہٕ کرٛیٚیہِ ہِنٛدِ گوٚبرو عرشس واتہٕ۔ نوٗرٕچ خبر بوزنٲیی ذاتِ ذوالجلالِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ ژٕ یِمن نمازن پٮ۪ٹھ کیٛاہ روزکھ؟ قائم تہٕ دائم، قائم تہٕ دائم، پابند صلات روزان۔ حضرت ابو ذر رضی اللہ تعالیٰ عنہ چھُ حدیثس راوی۔ یہِ حدیث بیان کرنہٕ برونٛہہ 5-10 منٹ دِمہٕ بہٕ، بہٕ نیرٕ، مےٚ چھُ گژھُن جمعہ پرناونہِ تہِ، تہٕ تُہۍ تھٲیِو مےٚ کُن توجہ۔ پٔتِم یِنہٕ کہِ ییٚمہِ سایڈٕ، اللہ تعالیٰ دِیِو رُت جزا۔ چھُنہٕ کانٛہہ اکھ تہِ سانی پننِس نبی کریمس۔ تٔمِس ہیوٗ چھا کانٛہہ؟ چھا کانٛہہ؟ بعد خدا، بعد نبوتس منٛز یُتھ نہٕ کانٛہہ حضرت محمد عربی۔ مرسلن منٛز یُتھ چھا کانٛہہ؟ وَن تیٚلہِ لولن۔ چھُنہٕ کانٛہہ اکھ تہِ سانی پننِس نبی کریمس بجرس تہٕ حکمرانی پننِس نبی کریمس بجرس تہٕ حکمرانی پننِس نبی کریمس۔ وارٕ بوز۔ کم کم پاکس چشمو گرد ڈُوانی نبی کریمس۔ چشمو گردن ڈُوٲنی پننِس، چھُنہٕ کانٛہہ اکھ تہِ ثٲنی پننِس نبی کریمس۔ بجرس حکمرٲنی پننِس، پننِس نبی کریمس۔ اچھا، مےٚ کُن توجہ، تُہۍ تھٲیِو توجہ۔ رب تس درود سوزان۔ ہر صبح و شام رحمت بہ آسمانی پننِس نبی کریمس۔ چھُنہٕ کانٛہہ اکھ تہِ ثٲنی پننِس، بجرس حکمرٲنی۔ حضرت ابو ذر رضی اللہ تعالیٰ عنہ بیان فرماوان، دپان، خرج زمن الشتاء والورق يتهافت، فأخذ بغصنين من شجرة، قال فجعل۔ دپان ہسا اوس ہردُک ہیوٗ وقت یتھ منٛز پن کُلٮ۪ن ؤسۍ چھُ۔ ابو ذر رضی اللہ عنہ فرماوان، درٛایہِ حضرت محمد صلی اللہ علیہ وسلم۔ دپان، بہٕ چھُسس سۭتۍ۔ ییٚلہِ أسۍ درٛایہِ، کُلٮ۪ن اوس پن پٮ۪وان ؤسۍ۔ حضوٗرو روٚٹ صلی اللہ علیہ وسلمو کُلِچ لنجہِ زٕ رچکھ۔ أکِس کُلِس رچکھ۔ کٔمۍ؟ کمہِ آیہِ اوس سمجھاوان کائناتُک محبوب صلی اللہ علیہ وسلم؟ دپان، ییٚلہِ لنجن دۄن کٔر تھپھ میٲنۍ نبی علیہ الصلوۃ والسلامن، یام لنجن دۄن کٔرٕن تھپھ، اَتے دِژٕن یِمن دۄنوٕنی لنجن۔ کیٛاہ دِژٕن؟ ابو ذر رضی اللہ عنہ فرمان، حضوٗرو دیُت آلو، مےٚ دیُت یورٕ واپس جواب۔ قلت لبیک یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ حض میانہِ حبیب صلی اللہ علیہ وسلم، ابو ذر حض چھُ حٲضِر یا رسول اللہ۔ وَن حض کیٛاہ چھُے وَنُن ٹاٹھہِ محبوب؟ دوٚپُن، ابو ذر چھیا خبر، ان العبد المسلم لیصلی الصلاۃ یرید بها وجہ اللہ۔ دوٚپُن، ابو ذر وارٕ بوز، وارٕ بوز، ییٚلہِ کانٛہہ بندٕ چھُ نمازِ ہُنٛد ارادٕ کران، وُنہِ نہ پٔر نہٕ أمۍ نماز، وُنہِ چھُ ارادے یوت، نیتٕے یوت۔ چونکہ نیتس پٮ۪ٹھٕے چھُ مدار آسان عملہِ ہُنٛد۔ نیتس پٮ۪ٹھٕے چھُ، اگر کانٛہہ کرِ گرِ نمازِ ہُنٛد ارادٕ، بہٕ درٛاس نماز، یہِ کیٛاہ چھُ سون دیٖن؟ اللہ، سبحان اللہ۔ مگر أسی چھِنہٕ کینٛہہ۔ أسی چھِنہٕ کینٛہہ۔ کانٛہہ درٛاو گرِ نماز پرنہٕ خٲطرٕ، بہٕ ہسا گژھٕ نماز پرنہِ، وضوٗ تہِ کوٚرُن، مگر تِژھ مشغوٗلیت پیٚیہِ، یہِ ہیوٚک نہٕ نمازِ یِتھ۔ حضوٗرو فرموو، أمِس لیکھن اجر تیٚلہِ تہِ۔ اجر یِیَس۔ نیت کٔر أمۍ، بہٕ نیرٕ نیک۔ وۄنۍ گوٚو، أمِس پیٚیہِ تِژھ کٲمہ، ضروٗری کٲم آیَس، مشغوٗلیت، یہِ گوٚو مشغوٗل، أمۍ ہیٚچ نہٕ نماز ادا کٔرِتھ کینٛہہ، اجر لیکھٮ۪س پروردگار۔ بہرحال، ابو ذر رضی اللہ عنہ فرمان، دۄن لنجن کٔر تھپھ کٔمۍ؟ ییٚلہِ دۄن لنجن کٔرٕن تھپھ، اتے دِژنکھ، یِمن روٗد نہٕ پن وۄتھرا پٮ۪ٹھٕ، پن پیوٚو سورُے۔ اتے دوٚپنس، ابو ذر چھیا خبر، ییٚلہِ میانہِ اُمتیو منٛز خۄداے سٕنٛدیو بندو منٛز کانٛہہ ارادٕ چھُ کران کیٛاہ؟ وُنہِ گوٚکھ ژٕ کھڑٕے یوت میانہِ جوانا، وُنہِ گوٚکھ ژٕ کھڑٕے یوت میانہِ بُزرگا، وُنہِ گٔے کھڑٕے یوت میٲنۍ موج، وُنہِ گٔے کھڑٕے یوت میٲنۍ بیٚنہِ، مُسلمان بیٚنہِ۔ أمۍ کوٚر ارادٕ، از پرٕ بہٕ نماز۔ وُنہِ کوٚرُن ارادٕ یوت، وۄنۍ ییٚلہِ یہِ وضوٗ بنووُن، ارادٕ گوٚو، بہٕ کرٕ از نماز، نماز ادا۔ اہن حض، ٹاٹھہِ محبوب علیہ السلام تٔمِس کیٛاہ فرمونس، یِتھ پٲٹھۍ نمن کُلٮ۪ن، نمن لنجن یہِ پن پیوٚو ؤسۍ۔ یِتھ پٲٹھۍ یِمن پن پیوٚو ؤسۍ، فرمونس، یِتھے پٲٹھۍ چھُ تتہِ نامے اعمال منٛز گۄنہن دٕنن لگان۔ یِتھے پٲٹھۍ چھُس نامے اعمال منٛز گۄنہن دٕنن لگان تہٕ گۄناہ چھِس ؤسۍ پٮ۪وان، تہٕ گۄناہ چھِس ؤسۍ پٮ۪وان، گۄناہ چھِس ؤسۍ پٮ۪وان۔ یُس وۄنۍ نبی پاکن ہُنٛد عاشق آسہِ، سُہ گژھِ ییٚمہِ خیال تہِ نماز پرُن۔ أمۍ تاجدارن چھُ سٮ۪ٹھاہ ووٚدمُت چانہِ تہٕ میانہِ خٲطرٕ۔ از چھُ روضہ اطہرس منٛز محمد عربی صلی اللہ علیہ وسلم، مگر اُمتٕچ چھس تتہِ تہِ فکر۔ اُمتٕچ۔ کیازِ؟ امام ساوی رحمۃ اللہ علیہ لیکھان، فرماوان، حضور صلی اللہ علیہ وسلم فرمو، "حیاتی خیر لکم و مماتی خیر لکم۔" میٲنۍ حیاتی تۄہہِ منٛز آسُن تہِ تُہنٛدِ خٲطرٕ بہتر، میون تۄہہِ منٛز نیرُن، پردٕ کرُن، یہِ تہِ تُہنٛدِ خٲطرٕ۔ تۄہہِ چھا سمجھ یِوان؟ اہن حظ، ٹاٹھہِ نبی کیازِ دپان، "تعرض علی اعمالکم فی الصباح والمساء۔" نبی پاک علیہ الصلوۃ والسلام فرمو، دوٚپُن، تُہنٛدۍ اعمال چھِ مےٚ رۄبِ ذوالجلال صُبحس تہِ ہاوان تہٕ شامس تہِ ہاوان۔ اعمال کٕہٕنٛدۍ؟ سٲنۍ۔ پیش کوٚت گژھان؟ در دربارِ حضرت محمد۔ ٹاٹھہِ نبی پتہٕ کیٛاہ فرمون؟ "فَإِن وَجَدتُ خَيْرًا حَمِدتُ اللَّهَ۔" ییٚلہِ بہٕ تُہنٛدۍ اعمال چھُس نا ٹھیٖک وٕچھان، بہٕ چھُس خۄداے سُنٛد شُکُر کران۔ بہٕ چھُس دپان، بے نیاز خۄدایا، میانٮ۪ن اُمتٮ۪ن ہٕنٛدۍ اعمال چھِ صحیح۔ حمد چھُس بہٕ چانہِ بدلہٕ کران، ییٚلہِ چٲنۍ اعمال چھِ صحیح آسان۔ انس ٹاٹھہِ محبوب، "وَإِن وَجَدتُ"، اگر بہٕ چٲنۍ اعمال چھُس وٕچھان، "وَإِن وَجَدتُ سُوءًا اسْتَغْفَرْتُ لَكُمْ"، ییٚلہِ چٲنۍ اعمال چھُس وٕچھان غلط، تیٚلہِ چھُس خۄدایس چانہِ بدلہٕ مغفرت منگان۔ "ما زال چشم چکھنہٕ از غمِ"، نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، علماء اہل سنت، علماء اہل سنت۔ "ما زال چشم چکھنہٕ از غمِ"، بہٕ تہِ سوزٕ روزہا بیدار مدینہ۔ دپس چھنہٕ اشکا دپان زان کے نادان طبیبس ژھانڈان دوا لارہا بیمار مدینہ ژھانڈان دوا لارہا بیمار۔ ٲخری کتھ بوٗزِو، ییٚمہِ ساتہٕ وۄنۍ جنتی آسن اللہ تعالیٰ سٕنٛزن نعمتو سۭتۍ سیر، یِم آسن جنتس منٛز فرحت سان، خوشی سان، یِمن آسہِ اللہ رب العزتن یہِ عزت تہٕ مقام عطا کوٚرمُت، یِم آسن یہِ فرحت محسوٗس کران۔ رب العالمین فرمان، "حتى إذا فرحوا بما أوتوا"، یہِ کینٛژھا یِمن خۄداین عطا کوٚر، یِم آسن امچہِ خوشی سۭتۍ، امچہِ خوشی مناوان۔ أتھۍ اثناہس منٛز بوزن یِم جہنم ین ہٕنٛدۍ آلو، یِم دِن یِمن واپس آلو، دپان، "فی جنات یتساءلون عن المجرمین"۔ یِم پرژھن یِمن مجرمن، "او مجرمو، تُہۍ کٔمۍ واتنٲونو اتھ جایہِ؟" أسۍ واتنٲوِن جنتس، مگر تُہۍ کٔمۍ واتنٲوٕ کتھ جایہِ؟ اللہ تعالیٰ بچٲیِن تمہِ جایہِ نِش، جہنمس۔ تُہۍ کٔمۍ واتنٲونو اتھ جایہِ؟ یِم دِن اورٕ واپس جواب۔ کیٛاہ دِن جواب؟ مگر ییٚلہِ یِہُنٛد جواب بوٗزِو، گۄڈٕنِچ کتھ کیٛاہ آسہِ؟ "قالوا لم نک من المصلین"۔ ہاے، أسۍ بنے نہٕ نٮ۪مٲزۍ کینٛہہ۔ أسۍ بنے نہٕ نمٲزِ، نہ بنن واتنٲے أسۍ یتھ جایہِ۔ جہنمس منٛز واتنٲے أسۍ کٔمۍ؟ اس لیے چھُکھ ژٕ اذان پننیو کنو بوزان، چھُکھ نا بوزان؟ چھُکھا بوزان کِنہٕ نہ؟ تیٚلہِ کیٛازِ یوٗت تغافل؟ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ یہِ تھٲیزیو یاد، یِم پانٛژھ حدیث کٔرۍ مےٚ بیان اتھ پٮ۪ٹھ۔ انشاءاللہ المستعان، اللہ تعالیٰ ہس منٛگو ربا، امہِ کِس خیر و برکتس، عفو و عافیتس، فضیلتس کر اسہِ امیدوار۔ یی تھٲیزِ یاد انشاءاللہ۔ کیٛاہ بنکھ؟ بن یُتھ انشاءاللہ۔ کیُتھ بنکھ؟ یہِ زن اسہِ پنٕنۍ اسلاف چھِ امِچ ترجمٲنی کران، امِچ ترجمٲنی کران سٲنۍ اسلاف۔ انشاءاللہ منٛگو پروردگارس ربا، اسہِ تہِ بناو تِموٕے منٛز۔ کمو منٛز؟ نماز گزار چھُ بنُن، نماز چھنہٕ ترٛاوٕنۍ، نماز چھنہٕ ترٛاوٕنۍ کینٛہہ۔ تمہِ علاوٕ سُہ عارفانہ مزاج تہٕ عاشقانہ مزاج، انشاءاللہ المستعان۔ منٛگو رب ذوالجلالس کٔرِن پروردگار اسہِ سارنٕے سُہ نصیب۔ نماز کروا سٲری أزکہِ پٮ۪ٹھ رٲچھ انشاءاللہ؟ کرو سٲری رٲچھ انشاءاللہ؟ انشاءاللہ۔ اللہ تعالیٰ کرِ پتہٕ پننِس خیر و